وقت کوٚت ووت؟ وقت بدلیو واریاہ، ٹایم بدلیو واریاہ۔ وقت چھُ بڑٕ تیزی سان بدلان۔ أسۍ آے 5G یَس منٛز وٕنکیٚس۔ اکھ کمپیرزن چھُ گژھان گرِ پٮ۪ٹھے شروع۔ ییٚمہِ ساتہٕ وٕنکیٚس تہِ بہٕ اگر گرِ پننہِ بیٚہمہٕ، تَمہِ ساتہٕ چھُ میون مول تہِ، تُہۍ اگر پڑھائی کے بارے میں اگر آپ بات کریں گے، تُہۍ اگر سون ایجوکیشن سسٹم وٕچھِو، تُہۍ وٕچھِو گۄڈٕنیتھٕے مول وَنیو تۄہہِ، "ہے، أزکٮ۪ن شُرٮ۪ن، ہے، یِمن چھِ فیسلٹی، یِمن کیٛاہ پَرُن اوس سون۔" یہ ہر گھر کی کہانی ہے۔ میون مول چھُ مےٚ اَکہِ دۄہ وَنان، دوٚپُن، "ہے، ژےٚ کیٛاہ پوٚرُتھ؟ پَرُن اوس سون، أزکٮ۪ن بَچَن چھِ یِمَن فیسلٹی۔ سون پَرُن۔" دوٚپُن، "ہے، مےٚ چھُ سٹریٹ لایٹہِ تَل پوٚرمُت۔" دوٚپُن، "میٲنِس گَرَس منٛز اوس کوٗنَس منٛز اَکھ بٔتۍ۔" And I am like, "اَہَن، کیٛازِ لٲگِتھ ژےٚ اَکٕے بٔتۍ گَرَس منٛز؟ دُکاندارَس منٛز ہے بیٚیہِ زٕ ترٛےٚ۔" "ہے، مےٚ پوٚر سٹریٹ لایٹہِ تَل۔" دوٚپمَس، "ہے، یَپٲرۍ اَکھ کَتھا وَنَے بہٕ۔ ژےٚ پوٚرُتھ سٹریٹ لایٹہِ تَل، ویل اینڈ گُڈ۔ سٲنۍ بَچہِ چھِ وٕنکیٚس تہِ یَتھ 5G دورَس منٛز اَنہِ گَٹے وٲنٛجہِ گاشہِ پیٛاران، کیٛازِ 10-10 گھنٹَن چھُ اَسہِ پاور گژھان ییٚتہِ دۄہَس۔ یُس تَمہِ پَتہٕ تہِ أسۍ دَنا دَن افسرَن پٮ۪ٹھ افسر بٔنِتھ، بیٚیہِ چھُکھ ژٕ وَنان، دوٚپَن، 'نہ، ترٛاو ژٕ، تۄہہِ چھو فیسلٹی۔'" وقت بہت تیزی سے بدل رہا ہے، اس بدلنے کے ساتھ ساتھ ہم بھی بدلنے کی کوشش کر رہے ہیں۔ مےٚ چھُ یاد پٮ۪وان، پڑھائی کا طریقہ کتنا بدل گیا ہے۔ ڈاؤن the line اگر تُہۍ 10 وُہُر یا یِمنٕے پننہِ گرِکٮ۪ن زِٹھٮ۪ن پرٛژھِو، دَپان، ییٚمہِ ساتہٕ تِم ٲسۍ سکوٗل گژھان، everybody has a mission۔ أزیُک بچہٕ ییٚمہِ ساتہٕ سکوٗل چھُ گژھان، أمِس چھُ پَنُن اکھ مِشن آسان۔ صُبحٲے چھُ فون گژھان، یِمن کیٛاہ چھُ آسان مِشن؟ ہاں، ہیلو، آنا ہے نا تجھے؟ آنا ہے نا؟ ہے نا؟ نو، ہے نا؟ اچھا، یِمن کیٛاہ چھُ مِشن آسان؟ You know what? Group میں آیا، کوئی نہیں آ رہا، ٹیچرز نے، we will have fun۔ آج کل کے ٹائم میں بچے are going for fun۔ پرٛٲنِس زمانس منٛز ٲسۍ بچس کھکھرِ نِوان جمبیلس پٮ۪ٹھ۔ تٔمِس اوس تَمہِ ساتہٕ مِشن آسان، بہٕ گوٚژھُس سکوٗلہٕ منٛز زِندٕ واپس نیرُن۔ تَمہِ ساتہٕ ٲس تٔمِس پَے آسان، بہٕ آسہٕ سکوٗلس منٛز یا کرناوَن مےٚ کَنہٕ پھٕکہٕ، نتہٕ بناوَن مےٚ مُرغہٕ، نتہٕ ترٛاوَن مےٚ ترٛۄدِ، نتہٕ کھالَن مےٚ کٲنٛسہِ اَڈس، نتہٕ بَنَن مےٚ سۄیہِ شَلکھ۔ سُہ کیٛاہ فن کرِ ہے بِچارٕ؟ And you know what? کۭتیٛاہ لُکھ چھِ تِم یِمو زَن یہِ اَٹَس کھسُن پننہِ زندگی منٛز چھُ وُچھمُت؟ ہاتھ کھڑا کیجیے۔ یا بوٗزمُت چھُ اَتھ مُتعلِق؟ اَتھ منٛز ٲسۍ وۄنۍ الگٕے لٔڑکہٕ آسان لٲنہِ منٛز بِہِتھ۔ ساروی کھۄتہٕ بیوٚٹھ بَچہٕ یُس کلاس منٛز، سُہ اوس کوٗنَس منٛز آسان، أمِس ٲس ڈیڈِکیٹِڈ پرفارمنس آسان اَٹَس تُلُن۔ أمۍ ٲسۍ تیٖتیٛاہ بَچہٕ تُلمٕتۍ اَٹَس کہِ أمِس بِچٲرِس ٲس کمرَس تام نٕے تِہُنٛد ڈِسک آسان۔ یہِ اوس کلاسَس منٛز اَژان تہِ تَمی آیہِ، "سر، کھال نہٕ حظ تیٚلہِ۔" And you know what? کٲنٛسہِ یاد ٲسۍ زِ ہے، مَتہٕ ٲسۍ زِ ہے، کٲنٛسہِ کَم یاد، کٲنٛسہِ زیادٕ یاد، ہُہ اوس آٹومیٹِک کھڑٕے آسان، کیٛازِ أمِس اوس اَٹَس آسان کھالُن یہِ۔ اچھا، لاینُک اوس عجیٖبٕے طریٖقہٕ اَکھ۔ آج تو بچے کو آپ ڈانٹ ہی نہیں سکتے۔ مےٚ چھُ یاد تِمَن دۄہَن، کلاس روٗمَس منٛز ٲسۍ بٔڑۍ آسان میپس، تَتھ اوس تَلہٕ کَنۍ روٗلَر آسان ترٛٲوِتھ۔ You remember? ہَچِو روٗلَر اوس تَتھ آسان۔ مےٚ توٚر نہٕ وُنیُک تام فِکرِ تَتھ روٗلَر کٔمۍ اوس ناو تھوٚومُت۔ تَمہِ سۭتۍ آیہِ نہٕ زانٛہہ کانٛہہ لاین دِنہٕ کِہیٖنۍ تَمہِ روٗلَر۔ تَتھ منٛز آیہِ سٲری لٲنہِ کھڑا کرنہٕ، تِمن ہَن ہَن دَگنہٕ۔ And you know what? ماسٹرس اوس واریاہ ایزی گژھان، سُہ اوس روٗلَر تُلان اَتھَس منٛز۔ یُتھُے تٔمۍ روٗلَر تُجو اَتھَس منٛز، اینڈ بچے بھی اتنا تھے کہ ہورٕ تُجو ماسٹر روٗلَر اَتھَس منٛز، یورٕ ٲسۍ پانے اَتھٕ نیران نٮ۪بر۔ اور یہ باڈی لینگویج بہت کمال کی ہوتی تھی۔ ییٚمہِ ساتہٕ ماسٹر دَگ اوس ترٛاوان، یہِ تہٕ زنٛگ، یِم ٲسۍ یِکوَٹَے یِکوَٹَے وۄتھان۔ بند کر پگاہ یار۔ اچھا، یہ کوآرڈینیشن دیکھیے، اس کا ہٲبتھ اوس تٔمِس ماسٹر سُنٛد، تٔمِس ڈنڈُک آسان یہِ اَتھٕ، یہِ اَتھٕ۔ مےٚ آو نہٕ وُنیُک تام سمجھ کِہیٖنۍ۔ یُتھُے یہِ ٲسۍ ٹاس اوس آمُت ترٛاونہٕ، ہارٹ بیٖٹس۔ بھائی، کیا کر رہے ہو اس گرمی سے؟ کیا ہوگا؟ وہ آلریڈی گرم ہے تمہارا ٹیچر۔ یُتھُے دَب اوس پٮ۪وان، اوٚتام یِم آواز آسہٕ، تِم آسہٕ گژھان غٲب۔ بٕتھِس پٮ۪ٹھ چھُ بَچَس اَکُے ایکسپریشن۔ بہت وقت بدلا ہے۔ آز کلُک ٹیچر چھُ 10 لٹہِ سونٛچان، بہٕ لایہٕ ہا بَچَس۔ سوالٕے پیدا نہیں ہوتا ہے۔ سُہ ہیٚکہِ تٔمِس ؤنۍتھٕے کینٛہہ۔ برٛونٛہہ اوس بَچہٕ گژھان، سُہ اوس کلاسَس منٛز گژھان، أزیُک بَچہٕ چھُ سونٛچان، أزیُک ٹیٖچر چھُ سونٛچان، بَچہٕ چھُ أزیُک سونٛچان، آج کل کے ٹایم کا، بہٕ گژھٕ سکوٗلَس منٛز، I will have fun۔ پرٛٲنِس زمانَس منٛز اوس بَچہٕ سونٛچان، مےٚ گژھِ نہٕ کۄکَر پوٗت بَناوُن۔ آز کلُک ٹیٖچر چھُ تٔمِس شامَس تھرٛیٹ آسان، مےٚ گژھِ نہٕ شامَس کُنہِ گرُپَس منٛز وایرل کَرُن۔ بہت وقت بدلا ہے، بہت تیزی سے بدلا ہے۔ اینڈ برٛونٛہمِس زمانَس منٛز خبر تۄہہِ کۭتیٛاہ ٹیٖچر آسن، ملٹی ٹاسکنگ ٲسۍ ٹیٖچرس کران۔ یہِ ملٹی ٹاسکنگ کیٛاہ ٲس آسان؟ کلاسَس منٛز اوس اکھ ٹیٖچر آسان، فزکس تہِ اوس یہِ پرناوان، میتھس تہِ اوس یہِ پرناوان، سِوِکس تہِ اوس یِہوٚے پرناوان، اردو تہِ اوس یِہوٚے وقتن، عربک تہِ، دینیات تہِ۔ اگر کانٛہہ ٹیٖچر مِسِنگ تہِ آسہِ ہے، توتہِ اوس یِہوٚے آسان، کٔڑِو فزکس ہے، ہیٚچھِو راتھ میتھ پوٚرمُت۔ آج کل کے ٹیچرز بھی ملٹی ٹاسکنگ کرتے ہیں۔ Ration card, PAN card, election card, census card, مۄنٛڈٕ fund, غریٖب فنڈ، ہُہ فنڈ، یہِ فنڈ، واوٕ فنڈ، نارٕ فنڈ، یِمن تمامن ہُنٛد ڈیٹا کلیکشن سینٹر چھُ أزیُک یِہوٚے ٹیٖچر۔ بہت بدل گیا ہے، بہت زمانہ بدل گیا ہے تیزی سے۔ And you know what? ساروی کھۄتہٕ بٔڑ چیٖز، بٔڑ تبدیٖلی کٔمۍ أنۍ سانہِ زندگی منٛز، یُس تۄہہِ وٕنکیٚس سارنٕے اَتھَس منٛز چھُ، موبایل فون۔ برٛونٛہہ اوس زمانہٕ، شامَس آسہٕ بیٚہان ہَشہِ نۄشہِ۔ یِم آسہٕ لالٹیٖنَن تہٕ چھَتہٕ گیٖرَن آسان چِمنہِ صاف کران۔ اَتی اوس گژھان وارتالاپ أتی۔ تمام دُکھ ٲسۍ یِوان أتی بانٛٹنہٕ۔ أتھۍ چِمنہِ منٛزٕے اوس پانہٕ ؤنۍ مِرر رِفلیکشن گژھان۔ ہورٕ ہَش، منٛزٕ باگ چھَتہٕ گیٖرِ چِمنۍ، یورٕ نۄش۔ Oh, what a scene! أتھۍ منٛز اوس پانہٕ ؤنی یِوان۔ دوٚپمَے، "ہے بوبو، گوٚو صاف۔ اَہنُو، ہیٚرِ کَنہِ چھُ یہِ مَلہٕ رَژھ ہَتھ روٗزمُت۔" اینڈ نۄش واز سو ڈیڈِکیٹِڈ۔ ٹھٔہر حظ۔ گوٚو حظ صاف؟ اَہنُو، گوٚو حظ صاف۔ This was dedication. اور آج کل کے ٹائم میں شامَس ہَش تہٕ نۄش، یِم چھِ ریٖلہٕ وٕچھان۔ بھائی صاحب، ریلز تو چھوڑیے، آج کل ہَش نۄش، تِم چھِ ولاگس وٕچھان۔ ولاگس وٕچھان تہٕ بیٚیہِ کیٛاہ کران؟ کیٛاہ سوشل میٖڈیاہَس پٮ۪ٹھ چھُنہٕ کینٛہہ ولاگ ورٲے؟ ٹچہِ پٮ۪ٹھ مَچہِ تام چھُ ولاگٕے یوت چلان۔ صرف ولاگ چل رہا ہے۔ بھائی صاحب، ہَش تہٕ نۄش چھِ بِہِتھ خبر کَتہِ دوٗر علاقَس منٛز چھُ کُس تام نفر بِہِتھ، سُہ چھُ ڈوٗنۍ ژیٚٹِنۍ بَناوان۔ یِم زٕ چھِ وٕچھان ڈوٗنۍ ژیٚٹِنۍ کِتھ کٔنۍ چھِ بَنان۔ پٔتِم 45 مِنٹ گٔے تٔمِس ڈوٗنۍ ژیٚٹِنۍ بَناوان، تٔمِس چھُنہٕ ڈوٗنۍ ژیٚٹِنۍ تیارٕے گژھان، کیٛازِ تٔمِس چھُنہٕ ڈوٗنٕے پھٕٹان ولاگَس منٛز۔ یِم چھِ پٔتمیو 45 مِنٹ پٮ۪ٹھ وٕچھان کہِ ڈوٗنۍ ژیٚٹِنۍ کر گژھِ تیار۔ ہۄپٲرۍ چھُ ٹوٹھ صٲب کوٗنَس منٛز بِہِتھ، سُہ بِچور چھُ پٔتمیو 2 گٲنٛٹہٕ پٮ۪ٹھ پیٛاران، اے، یہِ بَتہٕ پھوٚل کھٮ۪مو تہِ یا شیریا کانٛہہ کِنہٕ کِہیٖنۍ نہٕ۔ تٔمِس چھُنہٕ سَنٲنی کانٛہہ۔ And by the grace of Almighty، شُکُر خۄدایَس کُن، سُہ اَکھ ڈوٗن چھُ تَمہِ منٛز پھٕٹان، and that's a moment of celebration for everyone۔ یُتھ شُکُر خۄدایَس کُن۔ ہَتو یہِ ڈوٗن ہا پھُٹُس توتہِ، وٕچھتو کۭژاہ محنت کٔر۔ بھائی صاحب، اس کو چیک کرو، أمِس ولاگ وٲلِس چھَم نہٕ پَیی، ما چھُ کُنہِ جایہِ آرَس منٛز باجر ژَٹان۔ وقت بہت تیزی سے بدل گیا ہے بھائی صاحب، اور اس موبائل میں کافی چینجز آ گئی ہیں۔ اگر تۄہہِ وقتس أمِس ٹٲٹھِس سَنیو نہٕ کِہیٖنۍ، بِچور پیٚیو آپ کی ریلز کے چکر میں، أمِس ترٛاوُن پگاہ سٹنٹ، کیٛازِ کہِ أمِس پھوٚٹ نہٕ ڈوٗنٕے۔ اینڈ پگاہ پَژھٮ۪ن کیٛاہ ؤنِو تُہۍ؟ ٹٲٹھِس، یہِ ٹٲٹھۍ صٲب ٲسۍ ٹھیٖک، أمِس کیٛاہ حظ دٔلیٖل گٔے؟ یہِ کیٛاہ گٔے؟ کِہیٖنۍ نہٕ، أمِس منٛز پھوٚٹ ڈوٗنٕے، أمِس حظ ترٛووُکھ راتھ سٹنٹ۔ اتنی ساری چینج، اب دیکھیے ٹیلی ویژن میں کتنے وقت میں چینجز آ گئے۔ ٹیلی ویژن، برونٛہہ اوس ٹیلی ویژن لگان بٔڑِس دیوارس سۭتۍ۔ اَتہِ اوس صُبحٲے نفر یِوان، یہِ اوس تَتھ شٹر کھولان، اِن 80s۔ یہِ اوس شٹر کھولان، شامَس اوس شٹر بنٛد کران۔ مےٚ ٲس پانہٕ واریاہَس ٹایمَس پَتہ، مےٚ چھُ مول مالُک دُکاندار کُس تام۔ مےٚ ٲس پَتہ، یہِ چھُ صُبحٲے یِوان، شٹر بنٛد کران، شٹر کھولان۔ That was the television. وٕنکیٚس مۄکلیو سُہ ٹیلی ویژنُک ٹایم، یہ تو وال میں بیچارہ چپک گیا، وہاں سے آ کے آپ کے موبائل فون میں آ گیا ہے۔ برونٛہہ ٲس پوٗرٕ فیملی بیٚہان، تِم ٲسۍ سٲری ڈرامہ وٕچھان۔ آے ہاے، کیا ٹائم ہوتا تھا۔ آج کل سب کچھ بدل گیا ہے، آپ کے ڈرامہ سے لے کر آپ کے ایڈ تک اور ٹیلی ویژن کے پروموز تک سب کچھ بدل گیا ہے۔ برونٛہہ زمانٕکۍ ایڈ کۭتیاہ شُد ٲسۍ آسان صاف۔ آپ کو وہ نرما کا پرانا ایڈ یاد ہوگا، سب نے دیکھا ہوگا۔ او، دیدی کا، لیجیے آپ کا سب سامان تیار۔ لیکن یہ نہیں، وہ، لیکن آپ تو ہمیشہ مہنگی والی ٹکیا لیتی تھی۔ وہی مہنگے دام والی کوالٹی، وہی چھاپ، وہی سفیدی۔ کم دام میں ملے تو کوئی یہ کیوں لے؟ وہ نہ لے۔ ابے مان گئے۔ کسے؟ آپ کی پاکی نظر اور نرما سوپر دونوں کو۔ کوٗتاہ کلیٖن ایڈ اوس آسان۔ لیکن آج کل دیکھیے، یِم چھِ سیوٚدُے باتھ روٗمَس منٛز گژھان۔ بھائی صاحب، مائک لے کر، کیا آپ کے ٹوائلٹ میں گند مچی ہے؟ بھائی صاحب، ٹوائلٹ ہے، ماچھ کتہِ آسہِ؟ تمام ڈاکٹروں کوٚر اَسہِ کٔشیٖرِ منٛز ییٚتہِ نوٗن بنٛد، مگر یہ پھر بھی گھسیں گے، پھر بھی بولیں گے، کیا آپ کے ٹوتھ پیسٹ میں نمک ہے؟ مےٚ چھِ تَنہٕ پٮ۪ٹھ، یَنہٕ پٮ۪ٹھ مےٚ یِم ایڈ وٕچھ، مےٚ چھِ باتھ روٗمَس زٕ چُٹکہِ لاگمَژٕ۔ You never know، کر اَژِ نفر اَندر۔ بھائی صاحب، شرم کرو یار۔ بہت ساری چینجیں بدل گئی، بہت ساری۔ برونٛہہ اوس مےٚ ٹایم پٮ۪وان، ییٚمہِ ساتہٕ الف لیلا اوس لگان، ییٚمہِ ساتہٕ الف لیلا اوس لگان، سٲری گرِکۍ ٲسۍ بِہِتھ آسان۔ او، سُہ جِن۔ ہے، what a jinn he was! سُہ کمو کمو منٛز اوس نہٕ نیران، سُہ اوس بوتلہِ منٛز نیران، سُہ اوس چنٛدٕ منٛز نیران، سُہ اوس کُلیو منٛز نیران، سُہ اوس زٔمیٖنہٕ تل نیران، سُہ اوس ڈبو منٛز نیران۔ واریاہس ٹایمس ٲس مےٚ پتہ کہِ اصلی چراغ بیگ چھُ یِہوٚے، کیٛازِ کہِ یہِ چھُ چراغو منٛز نیران۔ بہت ٹائم چینج ہو گیا، بہت بہت بدلاو آیا ہے ٹیلی ویژن میں بھی۔ اور آج کل اگر آپ دیکھیں گے، وٕنکیٚس اگر تُہۍ وٕچھِو، ٹیلی ویژن سیٖریلز کۭتیاہ چینج گٔے۔ اس ٹایم، تَمہِ ساتہٕ، ییٚمہِ ساتہٕ الف لیلا چلان ٲس، لۄکُٹ بچہٕ اوس سۭتی آسان، سُہ اوس مٲلِس کُن آسان وارٕ، یُتھُے جِن اوس ہورٕ نیران بوتلہِ منٛز، یورٕ اوس بچہٕ وَنان، "پاپا، ژٕ کر نیرکھ بتہٕ تھالہٕ منٛز؟" And مول واز لایک، "گوٚبے، نہ، مٔمی چھِنہ ژےٚ آلوٕ وِزِ وَنان مےٚ، نیر کر أمِس مٲلِس بتہٕ چِنَس آلو، دوٚپُس بتہٕ چھُ تیار۔" سب کچھ بدل گیا بھائی صاحب، اس دنیا میں سب کچھ بدل گیا، بہت تیزی سے بدل رہا ہے۔ اور میں بتاؤں گا، اس میں ایک چیز نہیں بدلی، سۄ گٔے سٲنۍ کٲشِر چینل۔ تَتھ منٛز ٲسۍ آز برونٛہہ 70 ؤری تِمے سیٖریل چلان، یِمن بِچارٮ۪ن دِتُکھ نہٕ نوٚو وُنہِ تہِ کِہیٖنۍ، وُنہِ چھِ یِم تِمے تی چلان، یِم پننِس بچپنس منٛز وٕچھ تی چھِ وٕچھان۔ اکھ چیٖز چھُ، وٕنکیٚس یتھ 5G دورس منٛز تہِ چھُنہٕ سٲنِس ٹی وی ایکٹرس ییٚتہِ کٲشِر چینلہِ پٮ۪ٹھ سُہ نفر اَتھِ یِوان یُس أمِس صرف 2 فُٹہٕ دوٗر چھُ۔ یہِ ما چھُ؟ گۄڈٕ چھُنہٕ تران فِکرِ، بھائی صاحب، تم کس کانسٹِپیشن سے ہو کر آئے ہو بھائی؟ یہِ ما چھُ علی محمد؟ یہِ چھُ علی محمد سان تیٖتِس کالس میادس منٛز أمِس ووتمُت، چھُ آسان درٛامُت۔ یہِ ما چھُ علی محمد؟ تو بھائی صاحب، لاٹ ہیز چینجڈ، بہت ساری کچھ چیزیں ہو گئی۔ اچھا، پکچرز، فوٹوگراف، جو آپ موبائل میں اٹھا رہے ہیں فوٹوگرافس، اس میں آپ دیکھیے کتنی ساری چینج آئی ہے۔ أزیُک بچہٕ، اگر آز تُہۍ لۄکٹِس بچس تہِ کٲنٛسہِ ؤنِو، ژےٚ چھُے فوٹوگراف تُلُن، آپ دیکھیے وہ پوزز کیا مارتا ہے بھائی صاحب۔ آپ کے کیمرہ میں آپ دیکھیے کتنی ساری فیسلٹیز ہیں، بلر چھُ فوٹو گژھان، ایڈِٹ چھُ گژھان، آن لاین ایڈِٹ چھُ، ایوری تھنگ is there. سٲنِس زمانس منٛز کیٛاہ اوس آسان؟ مےٚ چھِ 80% لۄکچارٕکۍ فوٹوگراف یِتھ کٔنۍ۔ اَکُے پوز، this was called as سِمٹ پول pose. And you know what, اگر تُہۍ میکسِمم لوٗکھ پنٕنۍ لۄکچارٕکۍ فوٹوگراف وٕچھِو، مےٚ وٕچھ اَکہِ دۄہ پنٕنۍ لۄکچارٕکۍ فوٹوگراف، مےٚ دوٚپ مٲلِس أمِس، ژےٚ پھُٹیووُے نا کُنی جایہِ اوٚڑ میٖٹر کپُر یِمن زنٛگن لٲگۍ زِ مےٚ، بہٕ چھُس یژھان رُتُے فوٹوَس منٛز۔ ہتے واے، رنگ برنگی چھٔتٕر چھَس بہٕ پٮ۪ٹھ کَنۍ تھٲومٕژ، بڑٕ چپٕنۍ اکھ یژھان کچھ بھی بھائی۔ اور آج کل کے بچے کے پوزز آپ دیکھیے، اوف، یہ، اور لڑکیوں کے پوزز۔ مَس چھُ آسان یِم کَتہِ، I don't know یہ کہاں سے لاتے ہیں، یورٕ اَنان یِم اَکھ لٔٹ، سۄ ترٛاوان ییٚتہِ۔ لڑکن بِچارٮ۪ن، ہے تُل ہے روز سیوٚد، ہے تُل ہے، آ بیا یا، آ بیا، تا بات ہو سے، ہے یوٗتاہ چھُنہٕ آسان، ہے ژٕ ترٛاو ہے۔ وہ پوزز چھِ، مےٚ چھُ لۄکچارس منٛز اکھ پوز أکِس فوٹوَس، اینڈ you know what, میانہِ ماجہِ چھُ سُہ پوز خۄش کران، اینڈ the pose is, مےٚ چھِ موج وَنان، یہِ پوز چھُے ژےٚ رُت۔ مےٚ کوٚر تَتھ شام کیُتھُے کرُت کرُت کرُت، مےٚ نی تَتھ نٔرٕے نٮ۪بر۔ اس لیے میں کہتا ہوں، بہت ساری چینجز آ گئی ہیں ہماری زندگی میں بھی اور اس 5G کے دور میں۔ کلوتھنگ میں آپ دیکھیے کتنی ساری چینج آ گئی ہے۔ برٛونٛہِم زمانہٕ اوس آسان سیوٚد سادٕ، دُکاندار اوس آسان سیوٚد سادٕ، رنٛگہٕ ہنا ٲس آسان، لُکھ تہِ ٲسۍ سیوٚد سادٕ آسان۔ گوٚو دُکاندارَس نِش پَلو ہیٚنہِ کانٛہہ نفر، السلام علیکم، تُہۍ چھِو حظ وارٕے ٹھیٖک پٲٹھۍ؟ کپُر حظ اوس وٕچھُن۔ یہِ چھُ بِچارٕ مردَس چھُ، مرد چھُ بِچارٕ آز، یِمن لیڈیٖز شاپِنٛگ ٲس تِمن دۄہن تہِ بَڑٕ سپیسِفِک آسان۔ یِم ٲسۍ تَمہِ ساتہٕ تہِ ژھانٛڈان گرٛیٖن، pink, but they were very very, you know, cautious about these colours. تِمن دۄہن اوس آسان ہاکہٕ رنٛگ گرٛیٖن۔ آز چھُ تھوڑا چینج گوٚمُت وقت۔ آز جب لیڈی جاتی ہے دکان پہ، وہ کیا ہے؟ اچھا، أمِس چھُنہٕ فِکرِ کھسان کینٛہہ گۄڈٕ۔ وہ کیا چھُ؟ نہیں، نہیں، اس کے نیچے، نیچے، نیچے۔ میڈم، یہِ حظ چھِ پٔٹ اَمہِ پَتہٕ۔ نہیں، نہیں، اوپر، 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 ہاں، ہاں، یہِ کٔڑِو نٮ۪بر، یہِ کیٛاہ چھُ؟ نہ، نہ، نہ۔ یَپٲرۍ کیٛاہ چھُ یہِ؟ ہاں۔ نہ، گرٛیٖنَس منٛز چھُنہ کِہیٖنۍ، گرٛیٖن، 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 گرٛیٖن چھُنہ کِہیٖنۍ، گرٛیٖن میں۔ میڈم، گرٛیٖن ہے، یہ دیکھیے آپ، گرٛیٖن ہے تو۔ اچھا۔ نہ، مےٚ ہٲیِو تُہۍ تھوڑا نا کینٛہہ گرٛیٖنَس منٛز، کینٛہہ ڈارک گرٛیٖن ہٲیِو، سی گرٛیٖن ہٲیِو، فارٮسٹ گرٛیٖن چھُنہ کِہیٖنۍ، آلِو گرٛیٖن ہٲیِو، ایمرلڈ گرٛیٖن چھُنہ کِہیٖنۍ، شیمراک گرٛیٖن ہٲیِو، سُہ تہِ چھُنہ کِہیٖنۍ، گرٛیٖن ہٲیِو، گرٛیٖن ہٲیِو۔ اچھا، بیٚیہِ چھُنہ کینٛہہ، گرٛیٖن ہٲیِو، ہُہ گرٛیٖن، گرٛیٖن ہٲیِو، گرٛیٖن ہٲیِو، یِم کوئی بھی گرٛیٖن، بھائی صاحب۔ دُکاندارن کٔڑۍ تمام گرٛیٖن، ڈاے ہتھ گرٛیٖن چھِ برونٛہہ کنہِ ترٲیِتھ۔ اِن فیکٹ، یُس تَتھ ڈرٛچہِ برونٛہہ کنہِ گرٛیٖن کلرُک، سُہ تہِ تُلُکھ، سُہ تہِ ترٛووُکھ أمِس برونٛہہ کنہِ۔ And she is still saying، یُتُے چھا گرٛیٖنَس منٛز؟ بیٚیہِ چھُنہٕ گرٛیٖن کِہیٖنۍ۔ ہُتٮ۪تھ چھُ نفر اکھ بِچور کُن، ہے میڈم، اَتہِ حظ روٗد وۄنۍ ہُہ سفید لَٹھ 2.5 میٖٹر۔ اچھا، نہ، نہ، یہِ لگہِ نہٕ تۄہہِ، یہِ حظ چھُ کَپنہٕ کَپُر۔ اس لیے میں کہتا ہوں کہ بہت چینجز آ گئی۔ I'm sorry, there is an emergency. یہ فون مجھے لینا پڑے گا۔ I'm sorry، میں کرتا ہوں۔ ایک minute, just bear with me. اے، یوکُن ہا۔ اَدٕ ژٕ کَتہِ؟ کَتھ پٮ۪ٹھ؟ اَتہِ ہا لُکھ عرضہٕ چھُ، مگر ژٕ ما چھُکھ کُنہِ جایہِ الیکشن ریلی منٛز گوٚمُت بِریانی کھیٚنہِ؟ آے اَسہِ چھا موج وَنان، دوٚپُن، أمِس چھُ کیٛاہ تام، کیٛاہ چھِ وَنان، میوٗزِکل کانسٲرٹ۔ اَہَن، بہٕ چھُس تٔتی۔ اچھا، اَدٕ أمِس بِٹاجِیَس یہِ ؤنۍ زِ ہے، یہِ کیٛاہ چھُ گوٚمُت؟ یہِ چھا کران؟ أمِس ؤنۍ زِ، ؤنۍ زِ ہے، أمِس ژےٚ سَکھ شوق چھُ، سُہ گژھِ ہے اور گٮ۪وَن بٲتھ جورا دِیہِ ہے سُہ تہِ۔ ما چھے تٔمۍ سٕنٛز آواز بوٗزمٕژ؟ بہٕ کیٛاہ وَنَے، سُہ کیٛاہ گٮ۪وان اوس پنٛنہِ وِزِ۔ ہاے ہاے، کوٗتاہ دُکھی چھُ تٔمۍ گیوٚمُت۔ یوکُن ہا، تٔمِس ہا چھِ وٕنہِ تہِ پنٛنہِ محلہٕ وَنان، یہِ ہسا چھُ پنٛنہِ وقتُک عطا اللہ۔ کیٛاہ؟ چانہِ ماجہِ چھَنہٕ وٕنہِ تہِ اَتھ سۭتۍ برابٔدی، دَپان عطا اللہ نسا، سُہ ہسا اوس الطاف راجا۔ الطاف راجا ووٚنُن تَمہِ آیہِ، زَن چھُس الطاف راجا مالنہِ کہِ طرفہٕ۔ ہے، ژےٚ چھِ سٲری وٕچھان۔ کُس چھُ وٕچھان؟ اَدٕ وٕچھِنۍ مےٚ کیٛاہ عٲب چھا کیٛاہ، مےٚ لٲرِتھ چھا کیٛاہ، وٕچھان چھِ اَدٕ۔ بہٕ کَرے ژےٚ واپَس فون، بہٕ چھُس بِزی۔ ہے، یوکُن ہا، ہے، بِزی، او بِزی۔ ژٕ وَنتا مےٚ، ژٕ کر چھُکھ نہٕ آسان بِزی؟ ژےٚ کَروے فون تہٕ ژٕ بِزی، ژٕ چھُکھ گَرِ، ژٕ چھُکھ بِزی، ژٕ آکھ کَمرَس منٛز تَتہِ بِزی۔ یی کانٛہہ رِشتہٕ دار آسہِ، تَتہِ چھُکھ ژٕ بِزی۔ وَنوے کٲنٛسہِ رِشتہٕ دارَس، یہِ چھُ گژھُن، تَتہِ چھُکھ ژٕ بِزی۔ چانہِ زندگی منٛز چھُ اَکُے چیٖز، سُہ چھُکھ بِزی۔ وَنو چانہِ ماجہِ، تٔمِس چھُنہٕ بَنان وَننُے کینٛہہ۔ تٔمِس چھُکھ ژٕ باسان، ییٚمہِ ساتہٕ ژٕ کھۄکھٕج اوسُکھ کران، تَنہٕ پٮ۪ٹھ چھُکھ ژٕ بِزی۔ بِزی، بیکار بِزی۔ مےٚ حظ چھِ پٔرفارمنس۔ پٔرفارمنس۔ کیٛاہ؟ کیٛاہ پٔرفار؟ ادا پر، ژٕ وَنتا زندگی منٛز ژےٚ کیٛاہ گرس منٛز کۄس پٔرفارمنس چھِ چٲنۍ؟ ژٕ چھُکھ گژھان یِمن لُکہٕ جاین پتہٕ پٔرفارم کرنہِ۔ گرٕ یِوان کُس، گرٕ گژھان کُس، رِشتہٕ دار ما آو یور کانٛہہ، کٲنٛسہِ ہُنٛد ما چھُ گرٕ، ژٕ کتھ چیٖزس چھُکھ ییٚتہِ سَنان؟ چون کنٹریبیوشن کیٛاہ چھُ گرس منٛز؟ پرفارمنس کیٛاہ چھِ چٲنۍ گرس منٛز؟ پرفارم کرس، پرفارم۔ پرفارم کرس۔ کیٛاہ؟ ہے، یوکُن ہا، ہتا مےٚ حظ سوٗزُے یہِ بِٹا جی، یہِ ہا کر ژٕ نَتہِ ایڈجسٹ۔ کیٛاہ ایڈجسٹ؟ ہے، ایڈجسٹ ووٚنمَے نا، دوٚپمَے یہِ، أمِس حظ چھِ بٲتھ جورا گٮ۪وُن اَتہِ۔ ہے، یہِ نہ چلو، اَکُے گیٚیہِ۔ ہے، یہِ نہ چھُنہٕ تِتھ کٔنۍ گژھان۔ کیٛاہ یِتھ کٔنۍ؟ کِتھ کٔنۍ، کِتھ کٔنۍ؟ ژےٚ تھوٚوتھس بہٕ أتھۍ تَل، کیٛاہ کِتھ کٔنۍ؟ وَنان کیٛاہ چھُکھ ژٕ؟ ژٕ چھُکھ میٛٲنِس گَرَس منٛز نوٚوُے اَنو مٔلِک وۄنۍ بَنیومُت۔ یہِ چھُنہٕ تِتھ کٔنۍ، یہِ چھُنہٕ ہُتھ کٔنۍ۔ مےٚ چھُنہٕ بَنان کَتھٕے ییٚتہِ کَرٕنۍ۔ پھٕٹراو ژٕ، ژٕ ژھٕنۍ زِ سٲرسٕے پھٔلۍ کٔرِتھ۔ ییٚلہِ بہٕ أمِس وَنان چھُس کینٛہہ، ژٕ چھَکھ لاگان پانہٕ۔ ژٕ چھُکھ، ژےٚ چھے نہٕ بَنان کَتھٕے وَنٕنۍ۔ چانہِ چھِ مےٚ تَس لاگٕنۍ گۄڈٕ۔ بس۔ ہے، بہٕ کَرٕ پانے۔ ہے، ژٕ ما کر زیادٕ کَتھ۔ ژےٚ کوٚرُتھ واریاہ وٕنیُک تام، یہِ ژےٚ کوٚرُتھ، یہِ چھُ واریاہ کینٛہہ۔ مےٚ ووت ییٖتۍ ؤری چون نہٕ یوت وٕچھان تہٕ بوزان یہِ۔ وۄنۍ چھُ بِچارَس مِٹھاے چھِ أسۍ بس یہِ چے ماتھٕے کَرٕنۍ۔ یشونت صٲبَس چھِ پرفارمنس۔ یوکُن ہا، صٲبا۔ 10 مِنٹَن منٛز اگر گرٕ ووتُکھ تہٕ جان، ووتُکھ نَے، پتہٕ ہاوَے بہٕ گرِ پنٕنۍ پرفارمنس۔ صاحب پرفارم کرے گا، پرفارم۔ بیزے، ہیلو۔ 10 مِنٹَن منٛز وات گرٕ۔ وٕچھان کیٛاہ چھُ اورٕ۔ پرفارم۔ بِزی ہے، بِزی۔ ییٚتٮ۪تھ رُکُن۔ اینڈ you know what, اس کی امپورٹنس اتنی لائف میں میری ہو گئی نا، اب اگر کُنہِ تہِ جایہِ آسہِ راتس، دۄہس، صبحس، شامس، اس کی آواز ایسے ہی میرے کانوں میں گونجتی ہے۔ ہے، ژٕ چھُکھا وُنہِ ییٚتی؟ مدد شانہٕ ماش۔ میں نے کیا کہا تھا؟ بنی چھِ۔ ہے، نیرو جلدی۔ پتہٕ چھکھ تِم کباب کرٕنۍ۔ تُہۍ مارنٲیِو، تُہۍ مارنٲیِو مےٚ آز۔ Thank you so much. Thank you. I love you all. Thank you so much. Thank you. Lots of love. Come on. Lots of love. Lots of love. Thank you. بجاتے رہو، بجاتے رہو۔ 93.5 Red FM. بجاتے رہو۔